نۄم گٔے کٲشِر اَلہٕ کُلۍ، یَتھ منٛز چھِ ہٮ۪نٛدوٮ۪نٛد بیول۔ وۄزٕج پھُل گوٗپی چھِ یَتھ نیران، وۄزٕج پھُل گوٗپی۔ السلام علیکم ورحمۃ اللہ۔ دوستو، آز ہاوٕ بہٕ تۄہہِ گرٛیٖن ہاوُس، یعنی یَپٲرۍ چھِ نۄم لۄکٕٹۍ گرٛیٖن ہاوُس، یہِ چھُ بوٚڑ گرٛیٖن ہاوُس۔ تۄہہِ ہاوٕ بہٕ، یعنی گرٛیٖن ہاوسَس سۭتۍ کیٛاہ کیٛاہ فٲیدٕ ہٮ۪کو أسۍ تُلِتھ۔ تو اَژو أسۍ گۄڈٕنٮ۪تھ گرٛیٖن ہاوسَس منٛز۔ تو یہِ ہیٚکِو تُہۍ دوستو گۄڈٕنٮ۪تھٕے وٕچھِتھ، اَلہٕ کُلۍ چھِ نۄم کٲشِر اَلہٕ کُلۍ۔ یعنی وٕنہِ چھِنہٕ کَتھٕے لُکھ کر ترٛاوَن بیول، پَتہٕ کر زٮ۪ن تِمَن کُلۍ۔ تو گرٛیٖن ہاوسَس سۭتۍ چھِ اَسہِ یہِ فٲیدٕ، تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے اَلہٕ کُلۍ، اَلہٕ کُلۍ چھِ برٛونٛہَے گٔمٕتۍ تیار۔ یِم چھِ کٲشِر اَلہٕ کُلۍ۔ تو وٕچھو أسۍ برٛونٛہہ کُن، یَتَتھ تہِ چھِ اَلہٕ کُلۍ۔ یِمَن چھِ سکاش اَلہٕ کُلۍ تہِ وَنان، مدیٖنہ اَلہٕ تہِ، گۄڈٕ اَلہٕ تہِ۔ کٲشِر پٲٹھۍ چھِ یِمَن وَنان گۄڈٕ اَلہٕ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، نۄم گٔے وانٛگَن کُلۍ، یعنی وانٛگَن کُلۍ تہِ چھِ گٔمٕتۍ تیار۔ وٕنہِ چھِنہٕ کَتھٕے لُکھ کر ترٛاوَن نیٚبرٕ بیول، پَتہٕ کر زٮ۪ن تِمَن کُلۍ۔ تو یِمَن لَگَن 5-6 دۄہ، نۄم تہِ گژھن تیار۔ یِم تہِ چھِ یَپٲرۍ وانٛگَن، یَتھ چھِ یَپٲرۍ سٲرسٕے وانٛگَن، نۄم وانٛگَن چھِ بٔڑۍ۔ تو تُہۍ ہیٚکِو یہِ پاکٮ۪ٹ تہِ وٕچھِتھ، یہِ چھِ لٲر بیول، یعنی یہِ چھِ پٮ۪وان 500، 700، اَتھ منٛز چھِ آسان خٲلی 10 گرٛام یا 15 گرٛام زیادٕ سے زیادٕ۔ تو یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ ہایبرٛڈ ٹماٹر، یعنی نۄم اَسہِ بازرٕ چھِ اَنان ہایبرٛڈ ٹماٹر، نۄمے گٔے تِم، یعنی نۄمے کُلۍ چھِ تِم۔ ہایبرٛڈ ٹماٹر پاکٮ۪ٹ چھُ اَکھ پٮ۪وان تقریٖباً 2500 چھِ پٮ۪وان، تُہۍ ہیٚکِو وٕچھِتھ۔ یُس تہِ یہِ بِزنس چھِ گرِ کران، تِم چھِ پتہٕ کٕنان 5 رۄپیہِ، 6 رۄپیہِ، 7 رۄپیہِ اکھ کُل یہِ۔ یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، نۄم گٔے لٲر کُلۍ۔ یعنی اَسہِ چھِ گرِ آسان لٲر، نۄم چھِنہٕ کٲشِر لٲر کِہیٖنۍ، نۄم چھِ ہایبرٛڈ لٲر، نۄم بازرٕ چھِ آسان۔ یعنی یِمن چھِ نیران پتھری لٲر، یِمن چھِنہٕ ڈکھ پٮ۪وان کینٛہہ تھاوٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، نۄم گٔے لٲر کُلۍ۔ تو یپٲرۍ تہِ ہیٚکِو وٕچھِتھ، نۄم چھِ وانٛگن کُلۍ۔ تو ترو أسۍ برٛونٛہہ کُن وۄنۍ۔ یپٲرۍ گٔے مرژٕوانٛگن کُلۍ۔ وٕنہِ چھِنہٕ کَتھٕے خلق کر ترٛاوَن وارِ منٛز مرژٕوانٛگن بیول، پتہٕ کر نیرن تِمن مرژٕوانٛگن۔ تو یتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ گرٛیٖن ہاوسَس سۭتۍ کیٛاہ فٲیدٕ چھِ اَسہِ میلان۔ 5-6 دۄہ پتہٕ آسن یِم اصل پٲٹھۍ تیار، پتہٕ ہٮ۪کو یِم أسۍ نیٚبرٕ زٔمیٖنَس منٛز لگٲیِتھ۔ یپٲرۍ تہِ چھِ مرژٕوانٛگن کُلۍ، یپٲرۍ تہِ چھِ مرژٕوانٛگن کُلۍ۔ أڑۍ چھِ ترٛٲومٕتۍ تھوڑا لیٹ، نۄمے چھِ زٕٹھۍ۔ تو یِم چھِ یپٲرۍ سٲری مرژٕوانٛگن کُلۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ یپٲرۍ گٔے یِم اَلہٕ کُلۍ، تُہۍ ہیٚکِو وٕچھِتھ اَلہٕ کُلۍ، کٲشِر اَلہٕ کُلۍ۔ یِم گٔے کٲشِر اَلہٕ کُلۍ۔ تو یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ ڈَبَن منٛز، یِم گٔے کٲشِر اَلہٕ کُلۍ۔ یَتھ منٛز چھِ ہٮ۪نٛدوٮ۪نٛد بیول، تُہۍ ہیٚکِو وٕچھِتھ ہٮ۪نٛدوٮ۪نٛد بیول ترٛوومُت۔ تو وٕنہِ چھِنہٕ ہٮ۪نٛدوٮ۪نٛد کُلۍ زٲمٕتۍ کینٛہہ، مگر بیول چھُکھ ترٛوومُت اَتھ۔ یِم گٔے زیچھِ اَلہٕ، یِمَن چھِ ڈَکھ پٮ۪وان لَگاوُن، تُہۍ ہیٚکِو وٕچھِتھ، یِم تہِ چھِ وٕنہِ زٮ۪نَے۔ یِمَن لَگَن 2-3 دۄہ، تو یِم تہِ آسَن بٔڑۍ گٔمٕتۍ اَصٕل۔ یِم گٔے بیٛاکھ اَلہٕ زاتھ، تُہۍ ہیٚکِو وٕچھِتھ، رنٛگہٕ پھٔلۍ چھِ یِم، رنٛگہٕ پھٔلۍ ہی۔ وۄزٕج پھُل گوٗپی چھِ یَتھ نیران، وۄزٕج پھُل گوٗپی، تُہۍ ہیٚکِو وٕچھِتھ، کالی فٕلاوَر۔ تو یہِ چھِ وٕنہِ زٮ۪نَے، یہِ چھِ یَتھ چَمنَس وومُت، مگر یہِ چھِ وٕنہِ زٮ۪نَے۔ تو اَتھ تہِ لَگَن 1-2 دۄہ، کیٛازِکہِ یَتھ منٛز چھِ واریاہ ٹیمپریچر آسان یَتھ گرٛیٖن ہاوسَس منٛز۔ یُتھُے کُل زیٚیہِ، تَتھ چھِ لَگان کینٛہہ دۄہ، تو سُہ چھِ گژھان بوٚڑ۔ تو وۄنۍ نیرو أسۍ نٮ۪بَر، وۄنۍ وٕچھو أسۍ نیٚبرٕ کیٛاہ کیٛاہ چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ وِو گرٛیٖن ہاوسُک۔ یہِ چھِ واریاہ زیوٗٹھ، یہِ گرٛیٖن ہاوُس چھِ تقریٖباً 60 پھٕٹ پٕلَس چھِ یہِ۔ دوستو، یِم گٔے گرٛیٖن ہاوُس، لۄکٕٹۍ گرٛیٖن ہاوُس، یعنی یِم چھِ گَرے آمٕتۍ بَناونہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ لۄکٕٹۍ گرٛیٖن ہاوُس، یِمَن منٛز تہِ چھِ بیول۔ بٔڑِس گرٛیٖن ہاوسَس منٛز چھِ گٔمٕژ جاے کَم، پَتہٕ چھُکھ لۄکٹٮ۪ن گرٛیٖن ہاوسَن منٛز تہِ بیول ترٛوومُت۔ تُہۍ ہیٚکِو وٕچھِتھ، تُہۍ ہیٚکِو وٕچھِتھ عٲرَق کوٗتاہ چھُ یَتھ أنٛدرٕ کوٚرمُت۔ یعنی اَتھ چھِ أنٛدرٕ کِنۍ واریاہ ٹیمپریچر آسان، اَتھ چھِ دَم گژھان، پَتہٕ چھِ زٮ۪وان بیول۔ واژو أسۍ دوستو بیٚکِس گرٛیٖن ہاوسَس منٛز۔ ییٚتہِ چھِ صرف پھُل گوٗپی، بنٛد گوٗپی وغیرہ، تُہۍ ہیٚکِو وٕچھِتھ، بیٚیہِ ٹھُلہٕ مۄنٛجہِ۔ تقریٖباً چھِ آسان فیبرؤریَس تام یَتھ منٛز ہاکھ، یعنی وَنٛدَس چھِ آرام سۭتۍ یَتھ منٛز ہاکھ روزان۔ آز چھِ یَتھ منٛز لُکھ تُلان واریاہ فٲیدٕ۔ دوستو، اَسہِ چھِ وَنان ییٚتہِ چھِ بے روزگٲری، مگر ییٚلہِ أکِس اِنسانَس تَگہِ نا، سُہ ہیٚکہِ کُنہِ طریٖقہٕ تہِ پونٛسہٕ زیٖنِتھ۔ یِتھ پٲٹھۍ یِم چھِ زینان یِمَن گرٛیٖن ہاوسَن پٮ۪ٹھ پونٛسہٕ، یِتھۍ چھِ واریاہ کاربار، مگر اَسہِ چھِنہٕ تَگان کَرُن کِہیٖنۍ۔ أسۍ کٲشِرۍ چھِ ہمیشہ روٗزمٕتۍ تَوَے پَتھ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک ویٖڈیو پَسنٛد آمُت۔ خان سا چھِ یَژھان کیٛاہ تام وَنُن، وۄنۍ خان سا۔ اَتھ چَنلہِ کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو شیر۔ اگر فیس بُک پیجَس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج کیٛاہ چھُ کَرُن؟ فالو۔ فالو۔ وۄنۍ دِیِو اَسہِ اِجازت۔ خدا حافظ۔ خدا حافظ۔